ییٚتہِ کرن فلٲنۍ خۄش، فستٲنۍ خۄش، مگر واپس چھُ اکھ دۄہ یُن میانہِ دربار۔ بہٕ ہٮ۪مے زیننس تہِ حساب، میننس تہِ حساب، خرچاونس تہِ حساب، کرنس تہِ حساب، خاندرس تہِ حساب، غمس تہِ حساب، خوشی تہِ حساب۔ ییٚلہِ یہِ کُنُے زوٚن سوٗرٕ اوس تلاوت کران محمد رسول اللہ صلی اللہ علیہ وسلم، کُنُے زوٚن۔ جماعتس منٛز گژھِ نہٕ جواب دیُن کینٛہہ۔ ییٚلہِ نفلی نمازِ منٛز یہِ سوٗرٕ ٲسۍ یا سُنت نمازِ منٛز یہِ سوٗرہ مبارک ٲسۍ تلاوت کران، إن إلينا إيابهم ثم إن علينا حسابهم۔ لاسٹس ٲسۍ پران، اللهم حاسبني حسابا يسيرا۔ اے حساب ہٮ۪نہٕ والہِ پروردگار، محمد رسول اللہ صلی اللہ علیہ وسلم چھِ یِم آیات بینات پرنہٕ پتہٕ کران زارٕ پار، مےٚ محمد صلی اللہ علیہ وسلم آس ہیٚزِ سہل تہٕ آسان حساب۔ کُس اوس منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ تہٕ بہٕ کوٗتاہ گژھو منٛگٕنۍ؟ أسۍ تہِ گژھو بار بار منٛگٕنۍ۔ سہل کٔری زم حسابے وزن میزان، صراطس تار دیزم بانور ایمان، صراطس تار دیزم بانور ایمان۔ جامع اہل حدیث روٚسِس منٛز چھُ دوٚیمِس پورس منٛز، تھوڑا آسہِ وۄنۍ گرم زیادَے پہم پوریومُت، مگر آفتاب کوٗتاہ دوٗر چھُ تہِ چھو تۄہہِ پتہ۔ 9 کرور تہٕ 32 لچھ میٖل چھُ آفتاب دوٗر۔ گرمی کۭژاہ؟ ییٚمہِ دۄہ وۄنۍ اَکوے میٖل آسہِ آفتاب دوٗر، گرمی کۭژاہ آسہِ؟ ییٚلہِ اَکوے میٖل آسہِ دوٗر۔ تَوَے موٚنگُس مولوی صٲبن، دوٚپنس، نصیبا کوثرُک کٔرزم مُدُر آب۔ ییٚتہِ چھُ ترٛیشہِ گِلاس برونٛٹھ کنہِ، تتہِ چھُنہٕ ہٲیِتھ ناگ پاگ کُنہِ جایہِ، نہ چھُ کوٗلر کُنہِ جایہِ، نہ چھُ اے سی کُنہِ جایہِ۔ تتہِ آسن سٲری کران العطش، العطش، تریش، تریش، تریش۔ یہِ چھُس کران زارٕ پار، دپان چھُس، نصیبا کوثرُک کٔرزم مُدُر آب۔ اتھ ژلٮ۪م تریش، کیازِ اتھ کوثر کِس آبس چھُ شرف، ییٚمۍ یہِ اکہِ لٹہِ چیوٚو، فلم یظمأ ابدا، پتہٕ لگہِ نہٕ تٔمِس میدانِ محشرس منٛز تریش کینٛہہ۔ کرکھ نا یہِ تریش اسہِ عطا، سانٮ۪ن مالٮ۪ن ماجٮ۪ن عطا، سانٮ۪ن اولادن نصیب، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نصیب۔ آمین یا رب العالمین۔ نصیبا کوثرُک کٔرزم مُدُر آب۔ یہِ تریش کٔرزِ مےٚ نصیب۔ اتھ چھِ زٕ مقصد مےٚ۔ اکھ لگٮ۪م نہٕ پتہٕ میدانِ محشرس منٛز تریش۔ دوٚیِم چھُم ییٚتہِ سخ روٗدمُت دِلس کھار، بہٕ کرٕ ہا زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُمے کوٚرمُت زارٕ پار، خوابس منٛز دِتم زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ وُنہِ گوس نہٕ تتھ منٛز کامیاب، اگر نہٕ ییٚتہِ گویم زیارت حٲصِل، مگر ییٚلہِ حوضِ کوثرٕچ تریش پِلنایم پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، ربا، اکھ ژلٮ۪م تریش، بیٚیہِ گژھٮ۪م بیٛاکھ شرف عطا۔ اکھ ژلٮ۪م تریش، بیٚیہِ گژھٮ۪م بیٛاکھ شرف عطا۔ کُس شرف؟ دپان چھُس، نصیبا کوثرُک کٔرزم مُدُر آب، وُچھن خیر الورا باجملہ اصحاب۔ ییٚتہِ روٗدُم دِلس اندر یہِ طمع، مگر تتہِ دِمس رویے مبارکس کُن تہِ نظر، بیٚیہِ آسٮ۪س لرِ ابابکر صدیق فاروق اعظم رضی اللہ تعالیٰ عنہما۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو۔ امہِ پتہٕ چھُ ونان رۄب، "ولا تموتن الا وانتم مسلمون"۔ اگر نہٕ کھوژکھ، مرُن حض چھُے بڈگامہِ کہِ مسلمانہ، رُس کہِ مسلمانہ، مرُن حض چھُے۔ ییٚلہِ مرکھ، مرنہٕ پتہٕ گوٚژھکھ آسُن بُتھ دیُن لایق در دربارِ حضرت اللہ۔ نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. وقال الله تعالى في مقام آخر بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. وقال الله تعالى في مقام ثالث بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. وقال النبي صلى الله عليه وسلم: أربع من سنن المرسلين: الحياء والتعطر والنكاح والسواك. أو كما قال عليه الصلاة والسلام. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم لا سهل إلا ما جعلته سهلا وأنت تجعل الحزن إذا شئت سهلا. اللهم انصر الإسلام والمسلمين. اللهم انصر جيوش المسلمين نصرا عزيزا، وافتح لنا وافتح لهم فتحا مبينا، وعقلا كاملا وعلما نافعا، وعملا متقبلا ورزقا واسعا، وشفاء من كل داء. اللهم اشفنا واشف أمراض المسلمين. اللهم اشفنا واشف أمراض الحاضرين. اللهم اشفنا واشف أمراض السائلين. اللهم اشفنا واشف أمراض الغائبين. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربيانا صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. بیمار دلس سوز شفا سانہِ خدایا، از سوز شفا بوز دعا سانہِ خدایا۔ بیمار دلس سوز شفا سانہِ خدایا، از سوز شفا بوز دعا سانہِ خدایا۔ امداد کرُم پننہِ خزانہٕ مے غنی چھُکھ۔ رۄبا امداد کرُم پننہِ خزانہٕ مے غنی چھُکھ۔ دٲرِتھ بہٕ ہلم آس گدا سانہِ خدایا، دٲرِتھ بہٕ ہلم آس گدا سانہِ خدایا۔ از سوز شفا بوز دعا سانہِ خدایا۔ یُتھ لبنہٕ یِم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے۔ یُتھ لبنہٕ یِم زیُٹھ تہٕ بیٚیہِ کُس ہسا ہے، تیُتھ گاش أچھن کر مےٚ عطا سانہِ خدایا، تیُتھ گاش أچھن کر مےٚ عطا سانہِ خدایا۔ بیمار دلس سوز شفا سانہِ خدایا۔ وس گٔجۍ غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنی۔ رۄبا وَس گٔجی غمو میٲنۍ کٔرِتھ ٲلۍ أنٛدرۍ کِنی۔ کس دِمہٕ بہٕ ژےٚ روٚس وَن تہٕ صدا سانہِ خۄدایا۔ کس دِمہٕ بہٕ ژےٚ روٚس وَن تہٕ صدا سانہِ خۄدایا۔ از سوز شفا بوز دعا سانہِ خۄدایا۔ رسوا مہٕ کرُم از مےٚ رچھُم لاج لُکن منٛز۔ رۄبا رسوا مہٕ کرُم از مےٚ رچھُم لاج لُکن منٛز۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ سانہِ خۄدایا۔ کمزور بہٕ کیُتھ چھے ژےٚ پتہ میانہِ خۄدایا۔ بیمار دِلس سوز شفا میانہِ خۄدایا۔ معلوم ژےٚ چھُے پان گۄناہ گار بہٕ چھُس کوٗت۔ معلوم ژےٚ چھُے پان گۄناہ گار بہٕ چھُس کوٗت۔ از معاف کرُم جرم و خطا میانہِ خۄدایا۔ از معاف کرُم جرم و خطا سانہِ خۄدایا۔ از سوز شفا بوز دعا میانہِ خۄدایا۔ آمین یا رب العالمین۔ حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن کُن درود و رحمت، درود و عظمت، درود و برکات۔ بالخصوص ییٚمہِ اُمت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ ہن کٔرۍ أسۍ پننِس گرس منٛز اکہِ مجلسِ نکاحٕکہِ وساطت وٕنکیٚنس جمع۔ سب سے پہلے کرو أسۍ اللہ تعالیٰ ہس کُن دعا، رۄب کٔرِن یتھ نکاحس خیر و برکتُک نکاح یِمن دۄشوٕنی خاندانن عطا، یِمن کٔرِن خۄشحٲلی عطا، یِمن کٔرِن کامیٲبی تہٕ کامرٲنی عطا۔ یِہنٛدِ مَرِ أنِن اللہ بُزرگ و برتر اولادِ صالح۔ اَسہِ چھِن سوٗزمٕتۍ، تِمن بنٲیِن نیک تہٕ پرہیزگار۔ ییٚمہِ گامہٕ کٮ۪ن مومِنن مومِناتن کٔرِن مغفرت۔ ییٚمِس میانہِ بٔچی تہِ چھُ والد گرامی گُزریومُت، تٔمِس تہِ کٔرِن قبر پُرنوٗر، لحد پُرنوٗر۔ اللہ تعالیٰ کٔرِن اَسہِ تہِ زِندن مغفرت۔ یِم سٲنۍ بُزرگ لۄکٕٹۍ ماجہِ کورِ گُزریمژٕ، تِمن کٔرِن لرِ لرِ جنت الفردوسس اندر جاے۔ یِم گوٚبرۍ ییٚتہِ جوان، یِمن کٔرِن رُت روزگار عطا۔ طلبہ تہٕ طالباتن کٔرِن کامیاب۔ نرِ مزوٗرن کٔرِن اللہ تعالیٰ یٲری۔ اللہ تعالیٰ کٔرِن عیال بارن پننہِ ڈیرٕ سیر، زمیٖندارن کٔرِن، نانگارن کٔرِن، مُلٲزِم پیشن کٔرِن اللہ تعالیٰ پننہِ ڈیرٕ سیر، بے اولادن کٔرِن اولادِ صالح عطا۔ بے اولادن کٔرِن اولاد صالح عطا۔ یِم ییٚمہِ گامٕکۍ بیمار، یِمو أسۍ ذمہٕ دار ٹھہرٲومٕتۍ، تِمن سارنٕے کٔرِن شفاءِ دائمہ، شفاءِ کاملہ، شفاءِ عاجلہ پروردگار۔ آمین یا رب العالمین۔ أسۍ چھِ یتھ مجلس منٛز سٲری مسلمان، تہٕ مسلمان آسنُے چھُ سون شرف، وقار، مقام تہٕ عزت۔ کیازِ أسۍ مٔزوٗر چھا، أسۍ گامٕکۍ چھا، أسۍ قصبٕکۍ چھا، أسۍ کرٛہِنۍ چھا، أسۍ وۄزٕلۍ چھا، أسۍ سٹینڈ وِد اون چھا، أسۍ ڈِپینڈنٹ چھا، أسۍ مٔزوٗر چھا، أسۍ ہاے آفیشل چھا، أسۍ چھِ اَکہِ لحاظ سٲری richest one, luckiest one among all the people۔ ییٚمہِ حیثیت کہِ اللہ تعالیٰ ہن چھُ اَسہِ کوٚرمُت دیٖن عطا، ایمان عطا، اسلام عطا۔ ییٚمِس یہِ نعمت کوٚر ربن عطا، تٔمِس چھِ زٕ بشارت۔ أکِس حدیثس اندر، طوبیٰ لمن ہدی الی الاسلام، صحیح ابن حبان کہِ حوالہٕ۔ طوبیٰ، مبارک، شاباش، مرحبا۔ یہِ کُس چھُ دِوان؟ رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ رسول صلی اللہ علیہ وسلم دِ مبارک، امیُک مطلب گوٚو، أمۍ چھُ کینٛہہ تام حٲصِل کوٚرمُت۔ ییٚتہِ چھُ گامُک زیُٹھ دِوان کٲنٛسہِ میٹرک پاس کرنہٕ پتہٕ، 12th پاس کرنہٕ پتہٕ، کمپیٹیٹو ایگزام کوالیفاے کرنہٕ پتہٕ مبارک بٲدی، خۄش چھُ گژھان۔ مےٚ ہسا دیُت گامٕکۍ امام صٲبن، خطیب صٲبن، مٔردآدمیو، زِٹھیو، یِمو ییٚتہِ کیو باوقار مسلمانو مبارک بٲدی، خۄش چھُ گژھان انسان۔ ییٚلہِ وۄنۍ مبارک پیغمبر صلی اللہ علیہ وسلم دی مبارک، یہِ کۭژاہ بٔڑ نعمت چھِ چانہِ تہٕ میانہِ خٲطرٕ۔ تِم فرماوان، طوبیٰ، شاباش تٔمِس صاحبس، خوشخبری تٔمِس صاحبس، مرحبا تٔمِس صاحبس۔ کٔمِس؟ لمن ہدی الی الاسلام، ییٚمِس صاحبس ربن چھُ ہدایت کوٚرمُت اسلامُک عطا۔ یُس اسلام سۭتۍ نووزمُت ربن، تِمن ٲسِن شاباش تہٕ مرحبا۔ از زبانِ درفشانِ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ چھُ ابن حبان کہِ حوالہٕ، صحیح مسلم کہِ حوالہٕ، قد افلح من اسلم، بتحقیق گوٚو سُہ کامیاب۔ کرُن یہِ سورُے گام کامیاب، ییٚتِکۍ مرد و زن کامیاب، کرُکھ یِم دۄشوے خاندان کامیاب، کرُن یہِ میٲنۍ بچی تہٕ میون گوٚبُر کامیاب، کر ونن والٮ۪ن تہٕ بوزن والٮ۪ن کامیٲبی عطا۔ کتِچ؟ دپُس، ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ رب گژھِ کرُن دُنیٲوی کامیٲبی تہِ عطا، رب گژھِ کرُن اُخروی کامیٲبی تہِ عطا۔ کیازِ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ ییٚلہِ عرض آو کرنہٕ، ژےٚ کٔرٕتھ 10 ؤرین خدمت میٲنِس دِل کِس قرار، میٲنِس چشمن ہٕنٛدِس شہجار محمد رسول اللہ صلی اللہ علیہ وسلم۔ کٔژن ؤرین؟ 10 ؤرین۔ گوٚبرۍ گژھن یِم نۄقطہٕ تھاوٕنۍ یاد، بیٚیہِ گژھن عربی متن تہِ کرٕنۍ یاد۔ فرماوان، خدمت النبی صلی اللہ علیہ وسلم 10 سنین۔ مےٚ گوٚو یہِ شرف حٲصِل، مےٚ کٔر 10 ؤرین لگاتار خدمت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ 10 ؤرین خدمت کرنہٕ پتہٕ ہیوٚچھ مےٚ اخلاق، آداب، عبادات، اعمال، معاملات، عقائد، وۄتھُن بِہُن، سورُے ہیوٚچھ مےٚ از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚمِس 10 ؤرین آسہِ ٹیچر روٗدمُت محمد رسول اللہ صلی اللہ علیہ وسلم، تٔمِس آسیا پرگی کُنہِ منٛز؟ ییٚمِس 10 ؤرین آسہِ تربیت کٔرمٕژ نبی رحمت صلی اللہ علیہ وسلمن، سُہ آسہِ بنیومُت کٲمِل انسان۔ اوے چھِ أسۍ ونان، یِمو صحابہٕ صٲبو خدمت کٔر، یِمو صحابہٕ صٲبو علم کوٚر حٲصِل، تربیت کٔر حٲصِل، تعلیٖم کٔر حٲصِل از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم، تِم گٔے کامیاب۔ تِمن ووٚن ربن رضی اللہ عنہم ورضوا عنہ۔ اوے چھِ یہِ سۄ جماعت، یِم مغفوٗر، گوٚبرۍ میٲنۍ تھاوان یاد، اکھ گٔے معصوٗم، بیٛاکھ گٔے مغفوٗر۔ معصوٗم گٔے انبیاء کرام، یِمن نہٕ کٕہٕنۍ خطا، نہ نبوت برونٛہہ، نہ نبوت پتہٕ، یِم ہمیشہِ گۄناہو نِش، کمزوریو نِش، لغزشو نِش پاک تہٕ منزہ۔ یہِ گٔے معصوٗم۔ بیٛاکھ جماعت گٔے مغفوٗر۔ اگر تِمن گوٚو تہِ کُنہِ ساتہٕ اجتہٲدی معاملہٕ، اگر تِمن گوٚو تہِ کُنہِ ساتہٕ زندگی منٛز اپ ڈاوُن، تِہُنٛد یہِ سورُے زندگی ہُنٛد اپ ڈاوُن چھُ معاف کوٚرمُت کٔمۍ؟ حضرت اللہ جل شانہ۔ تِمن چھِ ونان مغفوٗر، یِم مغفرت کرنہٕ آیہِ، یِمن اللہ تعالیٰ ہن پننِس مغفرتس اندر کٔر جاے۔ اوے چھِ أسۍ تِمن ونان، یِم از چھِ یِمن متعلق زبان درٲزی کران، یِم از چھِ یِمن متعلق قلم زنی کران، یِم از چھِ یِمن متعلق بے ادبی کران، یِم از چھِ یِمن متعلق پنٕنۍ زبان گندٕ کران۔ أسۍ چھِ ونان تِمن، تۄہہِ چھُ دیُتمُت فتوا مےٚ نہٕ، امام مسلم سٕنٛدۍ وۄستادن، ییٚمِس ناو اوس امام ابو الزرعہ رحمت اللہ، امام ابو الزرعہ رحمت اللہ علیہ، تِم فرماوان، اذا رأیت الرجل، ییٚلہِ تُہۍ کانٛہہ صاحب ٲسِوُن وٕچھان پیٖڈِس پٮ۪ٹھ یا سوشل میڈیاہس پٮ۪ٹھ یا امام باڑس اندر یا مسجد اندر یا کُنہِ تہِ مجلس اندر، ینتقص من اصحاب محمد، سُہ آسہِ تنقیص کران، سُہ آسہِ زبان درٲزی کران اصحاب محمد صلی اللہ علیہ وسلم ہان، أکِس، دۄن، ترٛٮ۪ن، ژورن، پانٛژن، شٮ۪ن، أکِس کٔرتن، دۄن کٔرتن، امہِ کھۄتہٕ زیادٕ کٔرتن۔ اذا رأیت الرجل ینتقص من اصحاب محمد صلی اللہ علیہ وسلم، یُس تہِ تُہۍ وٕچھُن، ریش ٲسۍتنس، دستار ٲسۍتنس، عمام ٲسۍتنس، سفید پلو ٲسۍتنس، کرٛہِنۍ پلو ٲسۍتنس، یُس تہِ تُہۍ اصحاب محمد صلی اللہ علیہ وسلم منٛز کٲنٛسہِ وٕچھِو تنقیص کران، فاعلم، پس جان لو، انہ زندیق، سُے گوٚو زندیق۔ نہ گژھِ تٔمِس سلام کرٕنۍ، نہ گژھِ تٔمِس عیادتس گژھُن، نہ گژھِ تٔمۍ سٕنٛدِس جنازس منٛز شٲمِل گژھُن۔ سُہ چھُ ییٚمہِ اُمتُک زندیق۔ کیٛاہ چھُ ییٚمہِ اُمتُک زندیق؟ یُس ریجیکٹڈ ون، یُس ساروی کھۄتہٕ کمزور یتھ اُمتس اندر، کیازِ سُہ چھُ تیٚلہِ ونان، سُہ چھُ تیٚلہِ اعلان کران، کینٛہہ چھِنہٕ تٔجمٕژ تربیت کرٕنۍ۔ نعوذ باللہ، ثم نعوذ باللہ۔ جناب محمد رسول اللہ صلی اللہ علیہ وسلم، ییٚلہِ زن سون چھُ منہج، خدا کامل کمال قدرتس منٛز، کمال بندگی منٛز چھُکھ ژٕ کامل۔ ییٚلہِ زن سون چھُ ایمان تہٕ اعلان، بندگی ہٕنٛدۍ تمام راز، بندگی ہٕنٛدۍ تمام آداب، اخلاقُک اعلیٰ نمونہٕ کوٚر پیش کائناتس جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ گوٚبرا، تُہۍ ما کران لایو؟ لایو کٔرۍزیو نہٕ کٕہٕنۍ۔ ریکارڈ کٔرِو، مگر لایو کٔرۍزیو نہٕ کٕہٕنۍ۔ یہِ چھِ میٲنۍ گُزٲرِش۔ تُہۍ چھِو ادب دار، چھِو نا؟ کیازِ یہِ چھُ واریاہ برونٛٹھ یہِ منہج ییٚتہِ الحمدللہ گاشراونہٕ آمُت۔ ییٚتِکۍ سٲری جوان چھِ با ادب انشاءاللہ۔ یہِ سورُے علاقہٕ چھُ با ادب، تُہۍ ٲسِو سمجھان انشاءاللہ۔ سُہ چھُ تیٚلہِ بالفاظ دیگر سُہ انسان نقص کڑان تتھ تربیتس یۄس پیش کٔر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر أسۍ چھِ ونان یِم سٲری چھِ مغفور، یِم سٲری کیٛاہ چھِ؟ یِمن چھُ مغفرت کوٚرمُت ذاتِ پاکہِ حضرت اللہ۔ یِمنٕے منٛز چھُ اکھ ناو حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ۔ تِمن آو عرض کرنہٕ، ژےٚ کٔرٕتھ 10 ؤرین خدمت، کُس دعا اوس کثرت سان منگان محمد رسول اللہ صلی اللہ علیہ وسلم؟ حضرت انس رضی اللہ تعالیٰ عنہ چھُ دِوان جواب، مےٚ چھُ وُچھمُت کثرت سان منگان رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ؟ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ یہِ دعا گژھِ از تہِ منگُن کثرت سان۔ کیٛاہ؟ ربنا آتنا فی الدنیا حسنة وفی الآخرة حسنة وقنا عذاب النار۔ کیٛاہ کوٚرُکھ بیان؟ قد افلح، بتحقیق گوٚو سُہ کامیاب۔ اسہِ مۄنگُس دعا، رۄبا، اسہِ کٔرزِ دُنیٲوی کامیٲبی تہِ عطا، اسہِ کٔرزِ اُخروی کامیٲبی تہِ عطا، اسہِ کٔرزِ قبرِ ہٕنٛز منزل تہِ سہل تہٕ آسان۔ آمین۔ کامیاب کُس گوٚو؟ من اسلم، ییٚمۍ اسلام کوٚر قبول، ییٚمۍ اسلام اوٚن، ییٚمۍ ایمان اوٚن، یُس اسلامس پتہٕ پتہٕ پکن وول، سُے گوٚو کامیاب۔ تٔمِس ٲسۍتن پتہٕ اتھن ہٹھ کھٔتۍمٕتۍ، تٔمِس ٲسۍتن پتہٕ کھۄرن پونوٕ گٔمژٕ، تٔمِس ٲسۍتن پتہٕ مٔزوٗرِ سۭتۍ گژھان پلون تہٕ عٲرقس کُنُے، مگر سُہ چھُ کامیاب۔ کیازِ؟ أمِس چھُ اسلام، أمِس چھُ ایمان، رۄبس نِش چھُ عزت تہٕ وقار ایماندارس۔ کٔمِس؟ ایماندارس۔ تِمو ووٚن منافقو، غزوہ بنو المصطلق، ییٚلہِ اتھ منٛز ٲسۍ منافق تہِ شٲمِل، عبداللہ بن ابی تہِ۔ اتھ منٛز گوٚو انصٲری مسلمانس بیٚیہِ مہاجر مسلمانس پانہٕ ؤنۍ تو تو میں میں۔ کیٛاہ گوٚو؟ تو تو میں میں گٔے۔ انصٲرۍ کم گٔے؟ یِم مدیٖنس منٛز ٲسۍ مسلمان، تِمن کیٛاہ چھِ ونان؟ انصار۔ یِمن تہٕ تِمن، یِم مکہٕ پٮ۪ٹھ ٲسۍ آمٕتۍ، تِمن کیٛاہ چھِ ونان؟ مہاجر۔ جواب گژھِ دیُن، امہِ سۭتۍ چھُ قوم روزان زِندٕ، نتہٕ چھُ گرم، تھوڑا چھِ کھسان نِندٕر تہِ تۄہہِ، چھےٚ نہ؟ نِندٕر گژھِ نہٕ کھسٕنۍ کینٛہہ، کیازِ نِندٕر کٔر اَسہِ واریاہ، سٲیِکھ تہِ، پانہٕ تہِ شۄنٛگۍ۔ سٲیِکھ تہِ تہٕ پانہٕ تہِ شۄنٛگۍ۔ زیادٕ کٔر نِندرٕے کٲشریو، بیدار روٗدۍ أسۍ کمٕے۔ مگر وۄنۍ کٔر اَسہِ نِندٕر واریاہ، وۄنۍ گژھِ بیدار روزُن۔ وۄنۍ چھُ درسِ قرآنس بِہُن، درسِ حدیثس بِہُن، وۄنۍ چھُ اصول الفقہ ہیٚچھُن، وۄنۍ چھُ اصول الحدیث ہیٚچھُن، وۄنۍ چھُ پنُن منہج ہیٚچھُن۔ وۄنۍ گژھِ نہٕ نِندٕر زیادٕ کرٕنۍ، کیازِ نِندٕر کٔر اَسہِ واریاہ۔ قوم گژھِ آسُن بیدار۔ اگر أسۍ بیدار آسہو، تیٚلہِ آسہِ ہے نہٕ یہِ حالت از کینٛہہ۔ از چھِکھ نِمٕتۍ سٲنۍ جوان، کمو چھِ نِمٕتۍ تہِ چھو تۄہہِ پتہٕے۔ تِم روٗدۍ نہ شۄنٛگتھٕے، تِمو مہ ہیٚچھی پنُن منہج۔ تِم چھِ از امیر معاویہس تہِ رضی اللہ تعالیٰ عنہس تنقید کران۔ تِم چھِ از ابو سفیانس تہِ تنقید کران۔ تِم چھِ بنو امیہس لیٚکہٕ ژاران۔ ونان چھِ، أسۍ ہسا گٔے مسلمان۔ بیٚیہِ چھِ بعضے تِم منٛزٕ ٲسمٕتۍ پننِس پانس ونان یہِ تہِ، أسۍ گٔے ہُم، أسۍ گٔے یِم، أسۍ گٔے یِم۔ از چھِ یِہو جوان نِمٕتۍ، کِسرِ تٔلۍ چھِ یِہو آب ژونمُت، کِسرِ تٔلۍ چھِ یِہو آب۔ گرو منٛز چھِو زٕ زٕ ترٛےٚ ترٛےٚ گٔمٕتۍ تُکنُے، تِمن چھُو از شک کٔمِس پٮ۪ٹھ؟ ابا بکر صدیقس پٮ۪ٹھ تہِ، نعوذ باللہ۔ تِم تہِ چھِ ونان از شاید نسا چھُ یہِ صحیح کینٛہہ۔ گۄڈٕنیُک خلیفہ آو بناونہٕ ابا بکر۔ تِم تہِ چھِو ونان حضرت فاطمہس چھکھ وراثت چھینمٕژ، نعوذ باللہ۔ تِمن چھُو نہٕ باغِ فدک معلوم، تِمن چھُنہٕ تعارف کینٛہہ۔ لہذا تعارف دِیِو پننِس یتھ نوجوان نسلس۔ یِم پرنٲیہُکھ سۄ تاریخ، یۄس تاریخ صحیح چھِ، نتہٕ چھِ تاریخ گٔمٕژ مدون واریاہو غلط وتو۔ تاریخ چھنہٕ توٚتام مطابقت تھاوان کتاب و سنتس سۭتۍ۔ یۄس تاریخ آسہِ کنٹراڈکٹ گژھان، جوان تھاوان یاد، یۄس ہسٹری آسہِ متضاد گژھان کتاب و سنت کٮ۪ن نصوصن سۭتۍ، سۄ تاریخ چھنہٕ ایکسپٹیبل، سۄ تاریخ چھنہٕ قابل قبول۔ کیازِ؟ تاریخ چھُنہٕ سانہِ دیٖنُک سورس، تاریخ چھُ سانہِ دیٖنُک اکھ سبجیکٹ اکھ۔ سانہِ دیٖنُک سورس چھُ، سورس گوٚو ییٚتہِ پٮ۪ٹھ أسۍ دیٖن رٹو، سُہ چھُ قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ اس لیے گژھِ بیدار روزُن۔ کیٛاہ گژھِ روزُن؟ بیدار۔ تِم روٗدۍ بیدار، تِمو ہیوٚت سانٮ۪ن جوانن پٮ۪ٹھ قبضہٕ جماوُن۔ أسۍ روٗدۍ شۄنٛگِتھ۔ اَسہِ دوٚپ، مٲلۍ چھِ خدمت کٔرمٕژ، یہِ چھُ رُس۔ ییٚتہِ چھِ واریاہ برونٛٹھ پٮ۪ٹھ یہِ منہج۔ نکاح تہِ وَنہٕ بہٕ، مگر حالات چھِ اورٕ یورٕ تہِ وَنناوان، لہذا برداشت کٔرۍزیو، برداشت کٔرۍزیو۔ میانیو عزیزو، میانیو شفیقو، تۄہہِ تہِ ہیوٚتنو وۄنۍ واریاہ وقت گژھُن۔ وۄنۍ گژھن ییٚتہِ آسٕنۍ ییٚمہِ منہجٕکۍ سکالر، ٹیچر، پریچر۔ تُہۍ گٔژھِو پننِس یتھ باغس وۄنۍ پانے آسٕنۍ گُڑٲے کرن وٲلۍ، پانے یتھ باغس آسٕنۍ باغبان، یُتھ نہٕ یہِ باغ تُہنٛزِ موجودگی اندر، اللہ بچٲیِن، اللہ بچٲیِن، خزان ہایہِ، موسمِ خزان۔ یتھ باغس گژھِ آسُن ہمیشہِ موسمِ بہار۔ کیٛاہ گژھٮ۪س آسُن؟ موسمِ بہار۔ یہِ گژھِ روزُن ہمیشہِ ایور گرین۔ کیٛاہ گژھِ روزُن؟ سدا بہار۔ توے ژٔلۍ عبدالغنی صٲبس کرٛٮ۪کھ نیٖرِتھ۔ دوٚپُن، بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان۔ ییٚمہِ باغہٕ خٲطرٕ چھِ واریاہ محنت کٔرمٕژ سانیو اسلافو۔ اکھ ناو پاوہو تۄہہِ بہٕ یاد۔ تٔمِس ٲسۍ ونان عبدالغنی چندرگیری۔ کیٛاہ ٲسِس ونان؟ عبدالغنی۔ ییٚمہِ سفر پٮ۪ٹھ بہٕ آس، سُہ تہِ چھُکھ اتھ سفرس منٛز نیوٗمُت۔ سُہ چھُ اوسمُت اژان باتھ روٗمس منٛز ژادر لٲگِتھ وضوٗ کرنہِ۔ سُہ چھُنہٕ ژادر اوسمُت نٮ۪بر کنہِ تھاوان۔ تٔمِس اوس ناو عبدالغنی چندرگیری۔ تُہۍ پٔرۍزیو تاریخ اہل حدیث گوٚبرۍ میٲنۍ۔ تتھ اندر چھُ تٔمۍ سُنٛد تہِ تذکرٕ آمُت کرنہٕ۔ سُہ چھُ ژادر ہٮ۪تھ اوسمُت باتھ روٗم اژان۔ أمِس کوٚر اکہِ دۄہ مُقتدیو زور، "ژادر تھاو نٮ۪برٕ کنہِ۔" دوٚپنکھ، "بہٕ تھاوٕ نہٕ، تُہۍ کیٛاہ کٔرِو؟ بہٕ اژٕ ژادر ہٮ۪تھ۔" دوٚپیس، "ہے، ژادرِ حض چھِ چھِکہٕ کھسان، آبہٕ چھِکہٕ، ژادر تھاو نٮ۪برٕ کنہِ۔" دوٚپنکھ، "نہ۔" تِمو کوٚرُس زور، دوٚپنکھ، "ہے، پام یی وٕ، پام۔" تِمو دوٚپُس، "کیٛاہ پام؟" أمۍ تُج ژادر تھوٚد، اتہِ ٲس قمیٖض دٔزِتھ تُنِس تام۔ مولوی صٲبس ٲس نہٕ قمیٖض اننُک تہِ طاقت۔ یہِ قمیٖض ٲس دٔزمٕژ کوٚتامتھ؟ برابر تُنِس تام۔ تٔمۍ تہِ چھِ یتھ آبیٲری یتھ باغس کٔرمٕژ۔ یتھ باغس چھِ آبیٲری کٔرمٕژ تِمو، یِمن سون یہِ دفتر بناونہٕ وِزِ چھُ آمُت وننہٕ، "مدد کٔرِو۔" تتہِ چھُنہٕ اوسمُت کِہیٖنۍ، سُہ چھُ گوٚمُت پنُن دیٖگچہِ کٕننہٕ خٲطرٕ بازر۔ مگر یتھ باغس چھِنہٕ آبیٲری۔ از ژٔج عبدالغنی صٲبس کرٛٮ۪کھ نیٖرِتھ، دوٚپُن، بلبل گوٚمُت پریشان، باغس پھُلے نہٕ ڈیشان، غمہٕ سۭتۍ وُٹھ چھُ پھیشان، کانٛہہ غم گُسار یی نا۔ اتھ باغس کیازِ گٔے یہِ دٔلیٖل؟ دوٚپُن، ہیوٚت اکثرو پنُن غم، دیٖنُک چھُ غم تِمن کم۔ اوسُم دِلس مےٚ ہردم، وننس مےٚ وارٕے نا۔ نتیٖجہٕ، دۄہ سون زن گوٚمُت شب، یا زن پتھر پیوٚمُت نب۔ وۄنۍ آرزوٗ چھُ یا رب، کانٛژھا بکار یی نا۔ بکار کیٛاہ یی؟ ییٚمۍ تارٕ توٚر مُسلمان، تَمہِ تارُکُے چھُ ارمان۔ اوٚنمُت مےٚ تتھ چھُ ایٖمان، اتھِ بیٚیہِ سُہ تار یی نا۔ اوٚنمُت مےٚ تتھ چھُ ایٖمان، اتھِ بیٚیہِ سُہ تار یی نا۔ واریاہ وننہٕ پتہٕ ووٚنُن لاسٹس، دوٚپُن، عبدالغنی ژۄپٲری سٲری کران چھِ زٲری، یس نامہِ پاک چھُ بٲری، تٔسۍ سون آر یی نا۔ تما کیٛاہ چھُ اسلام کِس غلامس بیٚیہِ سُے بہار یی نا۔ دِلہٕ منٛز چھُ اضطراب اَسہِ، دِلکُے قرار یی نا۔ کامیاب گوٚو سُہ ییٚمۍ اسلام اوٚن، ایٖمان اوٚن۔ یِہوٚے اسلام چھُ چانہِ تہٕ میانہِ زندگی گُزارنُک مُکمل طریٖقہٕ۔ اَمی اسلامن ووٚن، ییٚلہِ تۄہہِ خوشی آسہِ، تُہۍ کیٛاہ کٔرِو؟ ییٚلہِ تۄہہِ غم آسہِ، تُہۍ کیٛاہ کٔرِو؟ ییٚلہِ تُہۍ زٔمیٖندٲری کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ دُکاندٲری کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ نوکری کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ زِٹھِس سۭتۍ کلام کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ کٲنٛسہِ شفقت کٔرِو، کِتھ پٲٹھۍ کٔرِو؟ یہِ اسلام چھُ کمپلیٖٹ وے آف لایف۔ یِہوٚے اسلام چھُ دپان، پننٮ۪ن بچن تہٕ بچین کٔرۍزیو بالغ گژھنہٕ پتہٕ نکاح۔ کیازِ؟ یہِ چھو تریش منٛزٕ فرض، یہِ تریش چھِ منٛزٕ فرضس تام واتان۔ عام حالتن منٛز چھِ یہِ تریش ہُمراوٕنۍ سُنت۔ کینٛژن موقعن پٮ۪ٹھ چھِ نکاح کرُن حرام۔ فرض چھُ یہِ تمہِ ساتہٕ ییٚلہِ لڑکس یا لڑکی باسہِ، بہٕ ہٮ۪کہٕ نہٕ سیلف کنٹرول حٲصِل کٔرِتھ کینٛہہ، بہٕ گژھٕ وۄنۍ one way or other way immoral ایکٹیویٹیزن منٛز مبتلا، بہٕ ہٮ۪کہٕ وۄنۍ، اللہ بچٲیِن، اللہ بچٲیِن، پننِس کردارس تہٕ گفتارس منٛز کمزوری لبن۔ لہذا ییٚلہِ مٲلِس باسہِ نیٚچوٗ ہیوٚتُن بالغ گژھُن، أمِس لٔج یہِ تریش، از چھُ یہِ واریاہ امہِ تریشہِ ہُنٛد پیاسا۔ At that time it is compulsory۔ تمہِ ساتہٕ چھو یہِ تریش ہُمراوٕنۍ پننِس بچس تہٕ بچی فرض۔ اگر نہٕ ہُمرووُہس، اگر سُہ بچہِ گوٚو one way or other way گۄناہ گار، گۄناہ چھُو تۄہہِ توٚرمُت فِکرِ، توٚروا فِکرِ؟ سُہ گوٚو گۄناہ گار، تٔمۍ سٕنٛز أچھ گٔے گۄناہ گار، تٔمۍ سُنٛد اَتھٕ گوٚو گۄناہ گار، تٔمۍ سٕنٛدۍ قدم گٔے گۄناہ گار، تٔمۍ سٕنٛدۍ خیالات گٔے گۄناہ گار، تٔمۍ سُنٛد بیٛاکھ چیٖز گوٚو گۄناہ گار۔ ییٖتیٛاہ تِم چھِو رۄبَس نِش مسئوٗل، تیٖتیٛاہ چھِو یِہِنٛدۍ والدین تہِ مسئوٗل در دربارِ حضرت اللہ جل جلالہ جل شانہ۔ اوے ووٚن محمد رسول اللہ صلی اللہ علیہ وسلم ہن تِمن جوانن، یِمن نہٕ طاقت یہِ تریش ہُمراونُک، امیُک طاقت چھِ زٕ چیٖز، اکھ گوٚو مہر، بیٚیہِ وٹھل کرٕنۍ۔ أمِس چھُنہٕ وُنہِ خاندرُک طاقت گوٚمُت کینٛہہ، یعنی مہر دِنُک طاقت گوٚمُت کینٛہہ، وٹھل دِنُک طاقت گوٚمُت کینٛہہ۔ یِتھِس جوانس آو وننہٕ، فعلیہ الصوم، فإنه له وجاء۔ تیٚلہِ تھٲیزِ توٚتام منٛزٕ منٛزٕ نفلی روزٕ، یوٚتام ژےٚ اللہ تعالیٰ دی طاقت، یوٚتام ژےٚ فاینانشلی کری ساؤنڈ، اکنامکلی کری سٹینڈ رب، یوٚتام ژٕ مال لبکھ۔ توٚتام اگر ژےٚ باسیووُے مےٚ چھُ جسم کران واریاہ زیادٕ تقاضہٕ، امہِ جسمہٕ کہِ حرارتہٕ نِش بچنہٕ خٲطرٕ کٔرزِ تیٚلہِ منٛزٕ منٛزٕ نفلی روزدار پنٕنۍ ذات پیش۔ کیازِ روزن چھُ شرف، روزٕ بننے ڈال، روزٕ بننے سپر۔ روزدر روزنہٕ سۭتۍ گژھی ژےٚ پنُن پان امہِ چیٖزٕ نِش انشاءاللہ کنٹرولس اندر، اور امہِ پتہٕ ہیٚککھ ژٕ گۄناہو نِش بٔچِتھ، ژٕ ہیٚککھ نہٕ بد اخلٲقی ہُنٛد شکار گٔژھِتھ، بد اخلٲقی ہُنٛد شکار گٔژھِتھ کینٛہہ۔ لہذا یہِ نکاح کٔرِو پننٮ۪ن بچن۔ کِتھ پٲٹھۍ کٔرِہُکھ پننٮ۪ن بچن تہٕ بچین؟ تی چھُ خطبہ نکاح۔ رب دپان، اتھ منٛز تھٲیزیو خیال، تُہۍ چھِو مسلمان، تُہنٛز عمل تہٕ غٲر سٕنٛز عمل گژھِ نہٕ رلٕنۍ، تُہنٛز عمل گژھِ آسٕنۍ الگ غٲر سٕنٛدِ عملہِ نِش۔ تۄہہِ چھُ پنُن اکھ کلچر، اکھ سِوِلایزیشن، اکھ تہذیب و تمدن چھُ تۄہہِ الگ۔ تُہُنٛد خاندر چھُ الگ، تُہُنٛد وۄتھُن چھُ الگ، تُہُنٛد بِہُن چھُ الگ، تُہُنٛد لایف سٹایل چھُ الگ۔ کیازِ ہُمن چھُ آیڈیل بدل، میون آیڈیل چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ آو وننہٕ، ژٕ دیٖزٮ۪ن خاندرس منٛز تہِ پنُن ماڈل تہٕ آیڈیل پیش کٔرِتھ۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ دُنیا ونی یِتھ پٲٹھۍ کر خاندر، سماج ونی یِتھ پٲٹھۍ کر خاندر، سماج ونی تتہِ گژھِ آسُن گٮ۪ون وول، گٮ۪ون واجِنۍ، تتہِ گژھِ آسُن رسم رواج، تتہِ گژھِ آسُن ڈیکوریشن، تتہِ گژھِ آسُن زوٗل، تتہِ گژھِ آسٕنۍ ششہ کوینٹل، تتہِ گژھن آسٕنۍ گُلبٲری، تتہِ گژھن کورِ آسنہِ اکہِ طرفہٕ، لڑکہٕ آسٕنۍ بیٚیہِ طرفہٕ۔ یُتھُے یہِ دُلہا یِیہِ، أمِس گژھِ یِنۍ پوش چھکنہٕ۔ اکٮ۪ن گژھن آسٕنۍ لڑکہٕ چھکن وٲلۍ، بیٚیَن گژھن آسٕنۍ لڑکی چھکن واجنہِ۔ أمِس گژھن دۄدٕ گِلاس پِلناونہِ وۄپر کورِ، یہِ گژھِ گردن دارُن، أمِس گژھِ چین لاگٕنۍ گردن۔ آز چھُ نوٚو سٹایل، آز چھِنہٕ گردن تراوان وۄنۍ مالہٕ نٲلۍ کینٛہہ، آز چھُ لڑکہٕ رٹان پنُن نٔر، ترٲیِو یتھ منٛز۔ کتھ منٛز؟ نرِ منٛز۔ ییٚلہِ یہِ نٔر یِوان فُل، پتہٕ کیٛاہ رٹان؟ کھووُر نٔر۔ ژٕ چھُکھ مُسلمان، چون خاندر گژھِ ہاوُن سُہ رنگ، یتھ رنگس ربن ووٚن، صبغة اللہ، ومن احسن من اللہ صبغة، ونحن له مسلمون۔ چون خاندر تہٕ میون خاندر گژھِ آسُن تمہِ رنگہٕ سۭتۍ رنگُن، یُس رنگ پیش کوٚر اسلامن تہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یی چھُ ونان خطبہ نکاحس منٛز رب، یا ایھا الذین آمنو، تُہۍ دۄشوے چھِو مسلمان، کورِ مول تہِ تہٕ گوٚبرِ مول تہِ۔ ییٚلہِ تُہۍ مسلمان، تُہۍ کیٛاہ کٔرِو؟ اتقوا اللہ حق تقاتہ، تُہۍ کھوٗژِو پننِس ربس۔ دُنیا کیٛاہ وَنہِ تہٕ کیٛاہ نہٕ وَنہِ، دُنیاہَس کھوٗژزیو نہٕ۔ کٔمِس کھوٗژِو؟ یہِ رۄب وَنہِ تی کٔرۍزیو۔ ییٚمہِ نِش رۄب رَٹہِ پَتھ، دیٖن رَٹہِ پَتھ، تَمہِ نِش روٗززیو، تیٚلہِ چھُو کامیاب۔ اگر دُنیاہَس کھوٗژِوٕ، تیٚلہِ چھُو غلط۔ أسۍ چھا رۄبَس کھوژان کِنہٕ دُنیاہَس؟ أسۍ چھِ دُنیاہَسٕے کھوژان۔ نہ، رۄبَس چھِنہٕ أسۍ کھوژان۔ زیادٕ چھِنہٕ رۄبَس کھوژان کینٛہہ۔ أسۍ چھِ کھوژان سماجَس۔ سماج کیٛاہ وَنہِ؟ پِتراتھ کیٛاہ وَنہِ؟ یہِ رِشتہٕ دار کیٛاہ وَنہِ؟ دَپہِ، ییٚتہِ نا لوٚگ مَزَے۔ کیٛازِ؟ ییٚتہِ اوس نہٕ پھلٲنۍ رسم تہٕ رٮ۪واج، وۄنۍ چھِنہٕ گام تہِ بٔچِتھ کینٛہہ۔ اوٚتام ٲسۍ أسۍ بازرَن لدان خطا، آز چھِ گامَن منٛز تہِ تِم رسم تہٕ رٮ۪واج۔ گردن چھِ جُکان، گردن چھِ، منٛزٕ چھِ اَسہِ اِمامَن، خطیٖبَن، علماہَن، ذِمہٕ دارَن تہِ کران پتہٕ شِکوٕ، ژےٚ حظ پوٚرُتھ پھلٲنۍ جایہِ نِکاح۔ ژےٚ چھِ حظ پتہ، نِکاح کرنہٕ پتہٕ گرِ کیٛاہ اوس تِمن حال؟ ہتہٕ حظ گرِ اوس بچہٕ کوٚٹ، بیٚیہِ ٲس بچہٕ کٔٹ۔ اکھ اوس بچہٕ کوٚٹ، بیٚیہِ کیٛاہ ٲس؟ بچہٕ کٔٹ۔ گرِ کیٛاہ اوس تِمن حال؟ پتہٕ چھِ اَسہِ کران فون، ژےٚ حظ پوٚرُتھ بڈگامہِ نکاح، ژےٚ حظ پوٚرُتھ ژوڈرِ نکاح، ژےٚ حظ پوٚرُتھ سرینگرٕ نکاح۔ تِمو پوٚر مسجد منٛز نکاح۔ ییٚلہِ تِم گرٕ وٲتۍ، گرِ کیٛاہ کوٚر تِمو؟ ژےٚ نہ حظ چھے پتہ تِمو کیٛاہ کوٚر گرِ۔ مگر أسۍ ما چھِ دعویٰ کران أسۍ چھِ غیب زانان؟ اسہِ ووٚنُکھ اسہِ چھُ سنت مطابق نکاح پرُن، اسہِ چھُ دیٖنہٕ مطابق نکاح کرُن۔ أسۍ آیہِ مسجد اندر، نہ چھِ أسۍ کھٮ۪وان، نہ چھِ أسۍ چٮ۪وان، نہ چھِ أسۍ اتھ معاملس اندر مداخلت کران۔ أسۍ چھِ دیٖن ونان۔ امہِ پتہٕ کیٛاہ کرن تِم گرِ؟ أسۍ چھِ بری، کیازِ اسہِ کٔر قولوا قولا سدیدا۔ اسہِ کٔر صحیح کلام تہٕ صحیح ترجمٲنی۔ اگر تِمو گرِ ہوو ویسٹرن کلچر، یورپن کلچر، امیُک حساب چھُ تِمن دیُن در دربارِ حضرت اللہ۔ اسہِ مت ٲسۍتو تِمن نکاحن نِوان، میڈیا چھُ ییٚتھس۔ اسہِ مت ٲسۍتو تِمن نکاحن نِوان، یِمن گرن منٛز آسہِ نہٕ کنٹرول کینٛہہ۔ یِم گرِ آسن پتہٕ، اللہ بچٲیِن، اللہ بچٲیِن، اسلامس خلاف کران، دینس خلاف کران۔ سانہِ عزتُک تہِ تھٲیتو خیال، سانہِ وقارُک تہِ تھٲیتو خیال، پننہِ منہجُک تھٲیتو خیال، کتاب و سنت کہِ دعوتُک تھٲیتو خیال۔ اسہِ نیٖتو تِمنٕے ہوت نکاحن، یِمن نکاحن منٛز آسہِ کتاب و سنتُک رنگ، کتاب و سنتُک رنگ۔ رب دپان، دۄشوے چھِو مسلمان، کورِ مٲلۍ تہِ، گوٚبرٕ مٲلۍ تہِ، مہ کھوٗژِو دُنیاہس۔ تیٚلہِ کٔمِس کھوٗژِو؟ اتقوا اللہ حق تقاتہ۔ پننِس ربس کھوٗژِو۔ ربس نِشی چھُو گژھُن کھڑا۔ مےٚ تہِ تہٕ ژےٚ تہِ، مےٚ تہِ تہٕ۔ ربن کیٛاہ ووٚن؟ ان الینا ایابہم ثم ان علینا حسابہم۔ ییٚتہِ کرن پنٕنۍ خۄش، پِستٲنۍ خۄش، مگر واپس چھُ اکہِ دۄہ یُن میانہِ دربار۔ بہٕ ہٮ۪مے زیننس تہِ حساب، میننس تہِ حساب، خرچاونس تہِ حساب، کرنس تہِ حساب، خاندرس تہِ حساب، غمس تہِ حساب، خوشی تہِ حساب۔ ییٚلہِ یہِ کُنُے زوٚن سوٗرٕ اوس تلاوت کران محمد رسول اللہ صلی اللہ علیہ وسلم، کُنُے زوٚن۔ جماعتس منٛز گژھِ نہٕ جواب دیُن کینٛہہ۔ ییٚلہِ نفلی نمازِ منٛز یہِ سوٗرٕ ٲسۍ یا سُنت نمازِ منٛز یہِ سورہ مبارک ٲسۍ تلاوت کران، ان الینا ایابہم ثم ان علینا حسابہم، لاسٹس ٲسۍ پران، اللہم حاسبنی حسابا یسیرا۔ اے حساب ہٮ۪نہٕ والہِ پروردگار، محمد رسول اللہ صلی اللہ علیہ وسلم چھِ یِم آیات بینات پرنہٕ پتہٕ کران زارٕ پار، مےٚ محمد صلی اللہ علیہ وسلم آسہِ ہیٚزِ سہل تہٕ آسان حساب۔ کُس اوس منٛگان؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ ژٕ تہٕ بہٕ کوٗتاہ گژھو منٛگٕنۍ؟ أسۍ تہِ گژھو بار بار منٛگٕنۍ۔ سہل کٔری زم حسابے وزن میزان، صراطس تار دیزم بانور ایمان، صراطس تار دیزم بانور ایمان۔ جامع اہل حدیث روٚسِس منٛز چھُ دوٚیمِس پورس منٛز، تھوڑا آسہِ وۄنۍ گرم زیادَے پہم پوریومُت، مگر آفتاب کوٗتاہ دوٗر چھُ تہِ چھو تۄہہِ پتہ۔ 9 کرور تہٕ 32 لچھ میٖل چھُ آفتاب دوٗر۔ گرمی کۭژاہ؟ ییٚمہِ دۄہ وۄنۍ اَکوے میٖل آسہِ آفتاب دوٗر، گرمی کۭژاہ آسہِ؟ ییٚلہِ اَکوے میٖل آسہِ دوٗر۔ تَوَے موٚنگُس مولوی صٲبن، دوٚپنس، نصیبا کوثرُک کٔرزم مُدُر آب۔ ییٚتہِ چھُ ترٛیشہِ گِلاس برونٛٹھ کنہِ، تتہِ چھُنہٕ ہٲیِتھ ناگ پاگ کُنہِ جایہِ، نہ چھُ کوٗلر کُنہِ جایہِ، نہ چھُ اے سی کُنہِ جایہِ۔ تتہِ آسن سٲری کران العطش، العطش، ترٛیش، ترٛیش، ترٛیش۔ یہِ چھُس کران زارٕ پار، دپان چھُس، نصیبا کوثرُک کٔرزم مُدُر آب۔ اکھ ژلٮ۪م ترٛیش، کیازِ اتھ کوثر کِس آبس چھُ شرط، ییٚمۍ اکہِ لٹہِ چیوٚو، فلم یظمأ ابدا، پتہٕ لگہِ نہٕ تٔمِس میدانِ محشرس منٛز تریش کینٛہہ۔ کرکھ نا یہِ تریش اسہِ عطا، سانٮ۪ن مالٮ۪ن ماجن عطا، سانٮ۪ن اولادن نصیب، ونن والٮ۪ن تہٕ بوزن والٮ۪ن نصیب۔ آمین یا رب العالمین۔ نصیبا کوثرُک کٔرزم مُدُر آب۔ یہِ تریش کٔرزِ مےٚ نصیب۔ اتھ چھِ زٕ مقصد مےٚ۔ اکھ لگٮ۪م نہٕ پتہٕ میدانِ محشرس منٛز تریش۔ دوٚیِم چھُم ییٚتہِ سخ روٗدمُت دِلس کھر، بہٕ کرٕ ہا زیارت محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ چھُمے کوٚرمُت زارٕ پار، خوابس منٛز دِتم زیارت محمد رسول اللہ صلی اللہ علیہ وسلم، وُنہِ گوس نہٕ تتھ منٛز کامیاب۔ اگر نہٕ ییٚتہِ گویم زیارت حٲصِل، مگر ییٚلہِ حوضِ کوثرٕچ تریش پِلنایم پننہِ دستِ مبارک محمد رسول اللہ صلی اللہ علیہ وسلم، ربا، اکھ ژلٮ۪م تریش، بیٚیہِ گژھٮ۪م بیٛاکھ شرف عطا۔ اکھ ژلٮ۪م تریش، بیٚیہِ گژھٮ۪م بیٛاکھ شرف عطا۔ کُس شرف؟ دپان چھُس، نصیبا کوثرُک کٔرزم مُدُر آب، وُچھن خیر الورا با جملہ اصحاب۔ ییٚتہِ روٗدُم دِلس اندر یہِ طمع، مگر تتہِ دِمس رویے مبارکس کُن تہِ نظر، بیٚیہِ آسٮ۪س لرِ ابابکر صدیق فاروق اعظم رضی اللہ تعالیٰ عنہما۔ اللہ اکبر۔ میانیو عزیزو، میانیو شفیقو، میانیو گوٚبرو، امہِ پتہٕ چھُ ونان رب، ولا تموتن الا وانتم مسلمون۔ اگر نہٕ کھوژکھ، مرُن ہا چھُے بڈگامہِ کہِ مسلمانہ، رُس کہِ مسلمانہ، مرُن ہا چھُے۔ ییٚلہِ مرکھ، مرنہٕ پتہٕ گوٚژھکھ آسُن بُتھ دیُن لایق در دربارِ حضرت اللہ، یُتھ نہٕ تتہِ شرمہِ سۭتۍ کلہٕ آسہِ جُکِتھ، تتہِ گژھِ آسٕنۍ أکِس انسانس کٲڑ اللہ تعالیٰ سٕنٛدِ رحمت سۭتۍ تھٔز۔ تتہِ گژھِ نہٕ آسُن شرمہِ سۭتۍ کلہٕ جُکِتھ۔ ییٚمۍ ییٚتہِ غلط آسہِ کوٚرمُت، تٔمِس جُکہِ تتہِ کلہٕ۔ رۄبہ، یتھ جماعتس دِزِ نجات۔ یہِ گوٚو اکھ آیہِ۔ دوٚیمِس آیس منٛز چھِ یِوان رشتہٕ دٲری تاران فکرِ۔ دپان چھُکھ، یا ایھا الناس اتقوا ربکم الذی خلقکم من نفس واحدہ وخلق منها زوجها وبث منهما رجالا کثیرا ونساء۔ مےٚ چھِمو دۄشوَے کٔرمٕتۍ أکسٕے مردس نِش پٲدٕ، أمِس مردس نِش چھم أمۍ سٕنٛز جورٕ کٔرمٕژ پٲدٕ۔ دۄشوٕنی چھُ مول تہِ کُنُے، موج تہِ کُنی۔ دۄشوٕنی چھُ مول آدم علیہ السلام، موج حوا علیہ السلام۔ تُہۍ سٲری چھِو اولادِ آدم، چاہے گامٕکۍ چھِو، قصبٕکۍ چھِو، تھوٚد تہٕ بوٚڑ چھُو نہٕ کٕہٕنۍ۔ ییٚلہِ نکاح ٲسِو کران، زٲژن ٲسۍزیو نہٕ وٕچھان، رنگن ٲسۍزیو نہٕ وٕچھان، بنگلن ٲسۍزیو نہٕ وٕچھان، دولتس ٲسۍزیو نہٕ وٕچھان۔ ییٚلہِ نکاح کٔرِو، یہِ کٔرۍزیو تقویٰ کِس بُنیادس پٮ۪ٹھ، دیندٲری ہٕنٛدِس بُنیادس پٮ۪ٹھ۔ رنگ ٲسۍتن کمزور، دولت ٲسۍتن کمزور، مکان ٲسۍتن کمزور، صحن ٲسۍتن کمزور، مگر دیٖن ییٚلہِ پۄختہٕ آسہِ، تیٚلہِ کٔرۍزِہون یہِ لڑکہٕ تہِ قبوٗل، تیٚلہِ کٔرۍزِہون یہِ بچی تہِ قبوٗل۔ سٲری چھِو اولادِ آدم۔ اولادِ آدمہٕ منٛز ٲسۍزیو ترجیح دِوان تٔمِس یُس دیندار آسہِ۔ کیٛاہ آسہِ؟ آز چھا دیندارس ترجیح دِوان؟ آز کتھ چھِ دِوان؟ مالس، بنگلن، شکلہٕ صوٗرتس، ذاتس۔ کٔشیٖرِ منٛز تہِ بڑیو یہِ رُجحان۔ ییٚتہِ تہِ ہیوٚتُن کاسٹ سسٹم ڈیولپ گژھُن، ییٚتہِ تہِ ہیوٚتُن کاسٹ سسٹمس پریارٹی دِنۍ۔ ییٚتہِ تہِ چھِ وٕچھان ذات کیٛاہ چھَس وۄنۍ۔ زٲژ چھَنہٕ کُنہِ تہِ صوٗرتس اندر معیار۔ زٲژ مہٕ بنٲیِو معیار۔ واریاہ کورِ چھِ رُکِتھ، مےٚ چھِ تِم فون کران، ترٛےٚ آیہِ وٕچھنہِ، ژور آیہِ وٕچھنہِ، پانٛژھ آیہِ وٕچھنہِ۔ اَکہِ کورِ ووٚن مےٚ، مےٚ چھَنہٕ گرٛنٛدٕے، مےٚ کۭتیٛاہ آیہِ وٕچھنہِ۔ مےٚ کُن تھٲیزیو خیال، مےٚ چھَنہٕ کاوُنٹِنٛگٕے۔ سون گرٕ کۭتیاہ آیہِ، تِمن یِوان میٲنۍ شکل تہِ پسند، تِمن یِوان میٲنۍ عادات تہِ پسند، تِمن یِوان میٲنۍ کوالیفکیشن تہِ پسند۔ بہت پڑھی لکھی ہے۔ اللہ اس کو اس پریشانی سے آزاد فرمائے۔ تمام امت کی بیٹیوں کو اللہ اس جیسی پریشانی سے آزاد فرمائے۔ آمین یا رب العالمین۔ دوٚپُن، مےٚ نہ حظ کاؤنٹنگٕے سون گرٕ کۭتیاہ آیہِ، مگر یُتھُے تِم پتہٕ معلوم کرن یِمن کیٛاہ ذات، تِم چھِنہٕ پتہٕ دوبارٕ یِوان۔ مےٚ حظ بنے ذات رکاوٹ۔ مولوی صٲب، اتھ کُن دِیِو توجہ۔ رو رو کے میرے سامنے اس نے اپنی یہ دلدوز داستان بیان کی، دل خراش داستان بیان کی۔ بہت روئی، بہت روئی۔ مولوی صٲب، بہٕ حظ ہیٚژنس وۄنۍ وٲنٛسہِ واتٕنۍ، عمرِ واتٕنۍ۔ اسہِ حظ گٔے 8 ؤری، 7 ؤری یی حالت۔ 7 ؤرین منٛز یِم تہِ سون آیہِ، تِم چھِ وٕچھان ذات، پتہٕ چھِنہٕ دوبارٕ سٲنِس برٛانٛدس کھسان۔ یہِ کٔرۍتو بنٛد، یہِ مت کٔرۍتو، مت وٕچھتو بنگلن تہٕ مت وٕچھتو رنگن تہٕ مت وٕچھتو زٲژن، مت وٕچھتو أمِس کیٛاہ چھُ مامہٕ سُنٛد بیک گراوُنٛڈ، پِترٕ سُنٛد بیک گراوُنٛڈ، مٲلۍ سُنٛد بیک گراوُنٛڈ۔ آز چھِ یہِ تہِ حالت، اگر مول آسہِ کاندرِ کٲم کران، اگر مول آسہِ دۄدٕ کٲم کران، اگر مول آسہِ آٹو چلاوان، اگر مول آسہِ ڈرائیور، أمِس تہِ چھِ منٛزٕ رُکاوٹ یِوان۔ گام چھُ وُنہِ تھوڑا بٔچتھٕے، گام چھُ وُنہِ تھوڑا بٔچتھٕے۔ ٹاونن منٛز چھِ وٕچھان ڈرائیور ما مول، کاندرِ کٲم ما کران مول، یہِ ما دۄدٕ کٲم کران، یہِ ما پھلٲنۍ، یۄس زن اسہِ باسان یہِ چھِ لۄکٕٹ کٲم، یہِ ما یہِ کٲم کران۔ ارے بھائی، یہ کس نے آپ کو اختیار دیا ہے؟ آپ نے سماج کو اس طریقے سے کس صورت میں اور کس چہرے میں اور کس اتھارٹی میں تقسیم کیا ہے؟ کس نے آپ کو یہ حق دیا ہے کہ شاید میری ذات سب سے بڑی ہے؟ کوئی ذات بڑی نہیں ہے، کوئی کنبہ بڑا نہیں ہے، کوئی خاندان بڑا نہیں ہے۔ اگر کوئی اللہ کے حضور بڑا ہے تو وہ بس ایمان اور اعمال صالحات بجا لانے والا۔ ییٚلہِ دیٖندار آسہِ لڑکہٕ، دیٖندار آسہِ کوٗر، تتہِ چھَنہٕ پتہٕ شکل تہٕ پونٛسہٕ وٕچھِنۍ، تتہِ چھُنہٕ پتہٕ ذات تہٕ مکان وٕچھُن۔ یِمن چیٖزن ہُنٛد تھٲیِو خیال۔ لڑکہٕ گٔژھِو تیار، بچی گٔژھِو امہِ خٲطرٕ تیار۔ اگر مام چھُ امہِ ذہنُک، ریجیکٹ کٔرِہُن۔ اگر پِتُر چھُ امہِ ذہنُک، ریجیکٹ کٔرِہُن۔ اگر مول چھُ امہِ ذہنُک، مت مانو اپنے والد کی یہ بات۔ لا طاعۃ لمخلوق فی معصیۃ الخالق۔ اگر بہن اس ذہن کی ہے، بہن کا مت مانا کرو، اللہ کے اسلام کا مانا کرو، اللہ کے پیغمبر کی بات مانا کرو، صلی اللہ علیہ، رسول اللہ صلی اللہ علیہ وسلم سٕنٛز کتھ مٲنِو۔ پِتُر بنہِ نہٕ، مام بنہِ نہٕ اتھ کتھِ منٛز رُکاوٹ۔ تُہۍ چھِو سٲری اولادِ آدم۔ آز چھُوہن یِموٕے اولادِ آدمو منٛز تُلان اکھ گوٚبُر، حنیف گوٚبُر چھُوہن تُلان، بیٚیہِ چھُوہن تُلان شگفتہ کوٗر۔ یِم چھُوہکھ پانہٕ ؤنۍ رلاوان۔ رۄب دپان، تُہۍ چھِو نہٕ یِمن رلاوان وٲلۍ۔ یِمن رلاون وول ذاتِ پاکہِ، کیازِ تقدیٖر چھُکھ نہٕ ژٕ بناون وول کینٛہہ۔ تقدیٖر چھُ چون تہٕ میون تہٕ ییٚمہِ کائناتُک رۄبن بنوومُت۔ یہِ دُنیا بناونہٕ برونٛٹھ 50,000 ؤری تٔتھۍ تقدیٖرس منٛز اوس لیکھِتھ، 17 محرم آسہِ، 13 جُلے آسہِ 2005 عیسوی، 17 محرم 1447 ہجری آسہِ، وار آسہِ آتھوار، وقت آسہِ عصر پٮ۪ٹھ مغرب، ییٚلہِ حنیف صٲبس تہٕ شگفتہ کورِ پانہٕ ؤنۍ نکاح سپدِ۔ یہِ تقدیٖر اوس مقرر کوٚرمُت ذاتِ پاکہِ۔ ییٚلہِ رۄبن یہِ رشتہٕ تۄہہِ رلووٕ، رۄب چھُ دپان، واتقوا اللہ الذی تساءلون بہ والارحام۔ وۄنۍ کھوٗژزیو أمۍ سٕے رۄبس یہِ رشتہٕ جوڑنس منٛز۔ اکھ اوٚنوہس أمۍ سُنٛدُے ناو منٛزٕ، بیٚیہِ دیُتوٕ أمی یہِ رشتہٕ جوڑنُک توفیق۔ وۄنۍ چھُ رۄب دپان، وۄنۍ کھوٗژزیو مےٚ یہِ رشتہٕ نِباونس منٛز، یُتھ نہٕ اتھ رشتس کمزوری أنِو، وۄنۍ چھِ ییٚمِس لڑکی یہِ کمزوری، لڑکس یہِ کمزوری، تُہۍ بنیوٕ پانہٕ ؤنۍ لباس، أکِس اکھ کٔرۍزیو پردٕ۔ یِتھ پٲٹھۍ لباس چھُ پردٕ کران مےٚ تہٕ ژےٚ، تِتھے پٲٹھۍ بٔنۍزیو لڑکہٕ کورِ پردٕ کرن وول، کوٗر بنہِ لڑکس پردٕ کرن وول۔ پردٕ کٔرۍزیو أکِس اکھ۔ اگر أمِس صُبحن رننس منٛز کمزوری، پردٕ کٔرۍزٮ۪س۔ اگر صُبحن لڑکس گژھِ رۄپین 10 منٛز کمزوری، پردٕ کٔرۍزٮ۪س۔ کیٛاہ کٔرۍزٮ۪س؟ بہٕ اوسُس نا یور یِوان اہل حدیث شیر باغ پٮ۪ٹھ۔ اَسہِ اوس تَتہِ مرکز التربیہس اَسہِ 650 بچن تہٕ بچین ایگزام، یُس اَسہِ تَتہِ مرکز التربیہ چھُ چلان۔ بہٕ اوسُس تَتھ ایگزامس منٛز تِمن وٕنکیٚنس نظر گُزر دِنہِ۔ یُتھُے بہٕ جامع اہل حدیث شیر باغ پٮ۪ٹھ درٛاس یُکُن، تہٕ مےٚ آو أکِس بچی ہُنٛد فون۔ کیٛاہ آم؟ دوٚپُن، مےٚ چھُکھ 17 ؤرشہِ کوٚرمُت نکاح۔ لڑکس تہٕ تٔمِس چھِ 10 ؤری عمرِ فرق۔ کٔژ ؤری؟ یہِ چھِ ٲسمٕژ 17 ؤرِش، ہُہ چھُ اوسمُت 27 وُہُر۔ دوٚپُن، مےٚ کوٚر واریاہ برداش۔ دوٚپُن، مگر وۄنۍ گوٚم صبرُک پیمانہٕ لبریز۔ سُہ چھُ مےٚ کتھِ پٮ۪ٹھ ٹارچر کران، پامہٕ دِوان، چوب دِوان۔ نہ چھُم بنان دٔچھِنۍ پکُن، نہ چھُم بنان کھوورِ پکُن، نہ چھُم بنان یہِ حرکت کرٕنۍ، نہ چھُم بنان ہُہ حرکت کرٕنۍ۔ اس نے مجھے بھی رلا دیا۔ پن تہِ ووٚدُن واریاہ، بہٕ تہِ وۄتھنوونس گاڑِ منٛز۔ برابر اوسُس بہٕ اسلام آباد پٮ۪ٹھ تٔمِس فونس پٮ۪ٹھ دِلاسہٕ دِوان، ہمت دِوان۔ پتہٕ ووٚنمس، پننِس مٲلِس وَن گوٚبُر میون، پننِس بٲیِس وَن، پننہِ ماجہِ وَن، بہٕ ہٮ۪کَے نہٕ، بہٕ چھُسے ژےٚ غیر محرم، بہٕ ہٮ۪کَے نہٕ گوٚبُر میون مداخلت کٔرِتھ۔ مٲلِس وَن پنُن معاملہٕ، بٲیِس وَن پنُن معاملہٕ۔ دوٚپُن، تِمن حض پیٚیہِ آسمان زن زٔمیٖنس پٮ۪ٹھ، اگر کوٗر یِیَکھ واپس۔ تِمن حض گژھِ قیامت بپا۔ سُہ حض مرٮ۪م مول، سُہ حض مرٮ۪م موج۔ وۄنۍ چھَس نہٕ بوہران مٲلِس تہٕ ماجہِ وننس۔ مےٚ حض چھُ عذاب راتس تہِ تہٕ دۄہس تہِ۔ گوٚبرو، نکاح کرن والیو، أکِس اکھ کٔرِو پردٕ، درگُزر کٔرِو أکِس اکھ۔ یہِ نکاح بنٲیِو مودت سۭتۍ پوٚر، شفقت سۭتۍ پوٚر، محبت سۭتۍ پوٚر۔ مہ کٔرِو أکِس اکھ پٮ۪ٹھ شکوک و شبہات۔ اعتماد کٔرِن مرد زنہِ پٮ۪ٹھ، زٔنۍ کٔرِن مردس پٮ۪ٹھ۔ أکِس اکھ مہ دِیِو پامہٕ، أکِس اکھ کٔرِو درگُزر، سُے گوٚو نکاح۔ آز چھِ کٔشیٖرِ اندر واریاہ حالات دِگرگوٗ۔ آز چھُ کالہٕ گژھان نکاح، صُبحن چھُ گژھان تضاد۔ آز چھِ کورِ مٲلۍ پریشان، آز چھُ گوٚبرٕ مٲلۍ پریشان۔ تُہۍ لڑکہٕ تہٕ تُہۍ لڑکی کٔرۍتو تھوڑا میچورٹی پیش۔ متہٕ بنٲوتو یہِ انٹرٹینمنٹ، متہٕ بنٲوتو یہِ مےٚ انجوائمنٹ، متہٕ بنٲوتو یہِ کھیل تماشا۔ یہِ چھُ اکھ ایگریمنٹ اکھ، یہِ چھُ اکھ کمٹمنٹ اکھ۔ اتھ منٛز چھُ وننہٕ آمُت، تُہۍ بٔنۍزیو أکِس اکھ درگُزر کرن وٲلۍ۔ کیازِ ان اللہ کان علیکم رقیبا۔ نظر چھُو تھٲیِتھ نکاح کرن والٮ۪ن۔ کُس؟ رۄب۔ تٔمۍ چھُ ووٚنمُت رۄبن، ان الرحم شجرۃ من الرحمن۔ بخاری شریفُک حدیث۔ رشتہٕ چھُ درٛامُت رۄب سٕنٛدِ صفتہٕ منٛز، تتھ چھُ ناو رحمان۔ کیٛاہ چھُ ناو؟ رحمان منٛز چھُ درٛامُت رحم۔ فمن وصلها، یُس اتھ رشتس دی واٹھ، ژوٚک مُدُر کرِ برداش، ژوٚک مُدُر کرِ۔ فمن وصلها وصله الله، تٔمِس رلایہِ وۄنۍ پننِس رحمتس سۭتۍ پروردگار۔ ومن قطعها، یُس اتھ ژٹن وول بنہِ وۄنۍ معموٗلی چیٖزن پٮ۪ٹھ۔ کمن چیٖزن پٮ۪ٹھ چھُ رشتہٕ ژھٮ۪نان؟ ونہٕ ہا راتھ لگہِ وۄنۍ تیٚلہِ بوزنس۔ کمن چیٖزن پٮ۪ٹھ چھُ رشتہٕ ژھٮ۪نان؟ راتھ لگہِ وۄنۍ بوزنس۔ یُس اتھ ہنگہٕ منٛگ ژٹن وول بنہِ وۄنۍ، قطعه الله، تٔمِس ژٹہِ وۄنۍ پننہِ رحمت نِش پروردگار۔ کینٛہہ کرِ وۄنۍ نہٕ تٔمِس رحمت نٲزِل، یُس رشتہٕ ژٹن وول بنہِ وۄنۍ۔ رشتس منٛز کٔرِو ژوٚک مُدُر برداش، سٲری کٔرِو برداش۔ وقت گوٚو ژیر۔ میانیو عزیزو، تُہۍ چھِو دانا، ییٚتہِ چھِ اکثر میٲنۍ گوٚبٕرۍ وٕنہِ ان میریڈ۔ تُہۍ ییٚلہِ نکاح کٔرِو، بڑٕ میچورٹی ہٲوزیو، بڑٕ بُردبٲری ہٲوزیو۔ اگر تُہۍ رشتس منٛز کٔرِو صبر و برداشت، تیٚلہِ چھُ تۄہہِ وعدٕ کرنہٕ آمُت۔ یُس رشتس جوڑن وول بنہِ، تٔمِس چھُو زٕ وعدٕ۔ اکھ کَرِوٕ رزقس برکت پروردگار، بیٚیہِ کَرِوٕ عمرِ برکت پروردگار۔ یُس صلہ رحمی کرن وول، رشتس واٹھ دِنہٕ وول، اکھ دیوٕ پروردگار عمرِ برکت، بیٚیہِ کَرِوٕ رزقس تہِ برکت پروردگار۔ یہِ گوٚو دوٚیِم آیت۔ ترٛیٚیِم آیت، یا ایھا الذین آمنوا اتقوا اللہ وقولوا قولا سدیدا۔ دۄشوے چھُو با ایمان، گوٚبُر تہِ، کوٗر تہِ، کورِ مول تہِ، گوٚبُر مول تہِ۔ رۄب دپان، کھوٗژِو پننِس رۄبس۔ بیٚیہِ یہِ رشتہٕ جوڑنہٕ وِزِ پانہٕ ؤنۍ چھُو کوٚرمُت وعدٕ، پانہٕ ؤنۍ چھُو کوٚرمُت قول و قرار، تہِ کٔرۍزیو برابر۔ دوٚپمُت چھِتھس، مےٚ چھِ کوٗر ضروٗرت، بس أمۍ دِژ کوٗر، بس یُتُے۔ یُتھ نہٕ صُبحن داج دہیج، یُتھ نہٕ صُبحن بیٚیہِ کانٛہہ چیٖز أمِس کورِ منٛگٮ۪کھ تہٕ تنٛگ کرِہن یہِ بوے، تنٛگ کرِہن یہِ کورِ مول۔ کورِ مٲلِس چھُ کوٗرٕے یوت دِنۍ، میانیو عزیٖزو۔ نکاحس چھُو زٕ خرچہٕ، دۄشوے خرچہٕ چھُو گوٚبرس، مہر تہِ دیُن گوٚبرسٕے، وٹھل تہِ کرٕنۍ گوٚبرسٕے۔ کورِ مٲلِس ووٚن اسلامن، ژٕ دِن کوٗر۔ کورِ مٲلۍ سٕنٛدِ گرِ مہٕ کٔرِو زیادٕ کھٮ۪ن چٮ۪نُک کردار پیش۔ اسلافن نِش چھُو نہٕ نظرِ یِوان، تِم ٲسوٕ کورِ مٲلِس بوج تراوان۔ کورِ مٲلِس چھُو نہٕ اسلافو کٕہٕنۍ بار تروومُت، مگر از چھِ سوسایٹی کورِ مٲلِسٕے جُکاوان۔ از چھُ گوٚبُر مٲلۍ سٕنٛدِ کھۄتہٕ زیادٕ خرچہٕ گژھان کٔمِس؟ کورِ مٲلِس۔ رسم کٔرِو مختلف صوٗرتن منٛز پیش۔ دوٚپوٕ، رۄخصتی وِزِ گژھو بڑٕ سادگی سان زٕ ترٛےٚ نفر۔ پتہٕ ہُررووس کٔشیٖرِ منٛز بیٛاکھ رسمہ، رۄخصتی وِزِ یِمہوے ژور نفر، چایہِ کپا، قہوٕ کپا، بس۔ مگر سٔتمہِ دۄہ یِمہوے 70 نفر۔ سٔتمہِ دۄہہِ کٔژ؟ یہِ کتہِ اوٚنوٕ؟ یہِ کٔمۍ ووٚنوٕ؟ یہِ کٔمۍ دیُتوٕ اجازت؟ کورِ مالٮ۪ن مہٕ ترٲیِو بوج، کورِ مالٮ۪ن پٮ۪ٹھ کٔرِو رحم و کرم، گوٚبرٕ مالٮ۪ن پٮ۪ٹھ تہِ کٔرِو رحم و کرم۔ واریاہ کورِ چھِ تِم تہِ، معاف کٔرۍزیو مےٚ، یِم کورِ ہفتہٕ پتے چھِ خاندارس لاگان نیاے۔ مےٚ چھے نہٕ چٲنِس مٲلِس ماجہِ سۭتۍ برابردی، بٲیِس بیٚنہِ سۭتۍ برابردی، مےٚ دِ الگ۔ یہِ مہٕ کٔرِو کینٛہہ۔ خاندار مہٕ کھیاونٲیہُکھ زہر کینٛہہ۔ خاندار مہٕ کٔرِہُکھ پریشان۔ ژٕ کرکھ أمۍ سٕنٛدِس مٲلِس ماجہِ خدمت، ژےٚ دِیی اجر عظیٖم ذاتِ پاکہِ حضرتِ۔ کورِ تہِ بٔنِو صبر و برداشت کرن واجنہِ۔ تِم تہِ مہٕ ژھٲرِو سٔتمہِ دۄہہِ بیوٚن۔ تِم تہِ مہٕ کٔرِو خاندارس کمپیل، بہٕ ہٮ۪کَے نہٕ چانہِ ماجہِ سۭتۍ روٗزِتھ، چانہِ بیٚنہِ سۭتۍ روٗزِتھ۔ یہِ مہٕ کٔرِو کینٛہہ۔ پنُن قول و قرار کٔرِو برابر۔ یصلح لکم اعمالکم، بہٕ کرہو تیٚلہِ اعمالن تہِ اصلاح۔ ویغفر لکم ذنوبکم، گۄناہن تہِ کرہو مغفرت۔ ومن یطع اللہ ورسولہ فقد فاز فوزا عظیما۔ یُس اطاعت کرِ ربس، اطاعت کرِ رسول اللہ صلی اللہ علیہ وسلمس، تٔمِس دیٖوٕ بٔڑ کامیٲبی پروردگار۔ بٔڑ کامیٲبی گوٚو جنت، جہنم نِش نجات۔ ییٚتہِ گٔے کامیٲبی ترٛےٚ چیٖز نکاحس، لتسکنوا الیہا وجعل بینکم مودۃ ورحمۃ۔ اکھ دیٖوٕ سکوٗن، بیٚیہِ محبت، بیٚیہِ رحمت۔ رۄبا، یِم ترٛٮ۪شوَے نعمژٕ کر یتھ نکاحس عطا، یِمن کر خۄشحٲلی عطا، کامیٲبی تہٕ کامرٲنی عطا۔ پروردگار، یِہنٛدٮ۪ن امواتن مغفرت، میانٮ۪ن امواتن مغفرت۔ امہِ برونٛہہ کہِ بہٕ کرٕ ایجاب قبول، یُس زن فرض چھُ، ضروٗری چھُ ایجاب قبول۔ گۄڈٕ چھو تۄہہِ از یتھ مسجد شریفس اکھ کٲم چلان، سۄ گٔے کہِ تُہۍ چھِوہن گۄڈٕنیُک پور یژھان پینلنگ منٛز پیش کرُن۔ اگرچہ أسۍ نکاحس منٛز چھِنہٕ امِکۍ روٗدمٕتۍ روادار، مگر یہِ چھِ پرٛٲنۍ توحید سنت والٮ۪ن ہٕنٛز بستی۔ از گژھِ پینلنگ ہُنٛد خرچہٕ گژھُن مکمل، گژھیا؟ لوتہِ ووٚنمُت، زن چھُ مےٚ دیُن، یہِ چھُ دیُن رۄب سٕنٛدِس گرس، یہِ چھُ پنُن گرٕ بناوُن شوٗبہِ دار۔ تُہۍ چھِو شوٗبہِ دار مُسلمان۔ از وٕچھ بہٕ تُہۍ کۭژاہ شوٗب أنِو یتھ مسجد شریفس پننہِ مالہٕ سۭتۍ۔ یہِ جامع چھِ، ییٚتہِ پٮ۪ٹھ بڑیو بڑیو چھُ الحمدللہ خطاب کوٚرمُت، خدمت دیُتمُت انجام۔ یہِ مسجد گژھِ آسٕنۍ نموٗنہٕ یتھ علاقس منٛز۔ سُے چھُ تُہُنٛد ارادٕ از بٔنمِس پورس اندر۔ ییٚمہِ دۄہ نوٚو اجتماع یا نوٚو نکاح آسہِ، تمہِ دۄہ گژھِ آسٕنۍ عٲلی شان بٔنِم پور۔ آسیا؟ کٔرتو وٕچھو، 10,000 پٮ۪ٹھ کرو شروع، 10,000 گۄڈٕنیُک کُس دی۔ یہِ چھُ رُس، ییٚتہِ چھُ جذبہٕ۔ اگر مٔزوٗرٕے چھِ، نرِ مٔزوٗرٕے میٲنۍ پٲٹھۍ، ییٚتہِ چھُ جذبہٕ ایثار، سخاوت۔ 5,000، 10,000، 20,000، 30,000۔ یا ژور لبہٕ، اکھ دپہِ اکھ لبہٕ کرٕ بہٕ برداشت، بیٛاکھ دپہِ برٛونٛٹھِم لبہٕ گٔے مےٚ، برٛونٛٹھِم لب کرہون ژورن منٛز تقسیٖم، ییٚتِچ لرِ لب کرہون بیٚیہِ ژورن منٛز تقسیٖم، پٔتِم لب تہِ کرہون ژورن منٛز تقسیٖم، کھوورِ طرفہٕ تہِ کرہون ژورن منٛز تقسیٖم، تالو تہِ کرہوس 10ن منٛز تقسیٖم۔ وٕچھو، کۄم ژور رٹن برٛونٛٹھِم لب، یہِ کرو أسۍ برداشت، یا پانٛژھ نفر۔ دٔچھنہِ طرفہٕ کۄم رٹن اکھ لب، یہِ گٔے سٲنۍ، یہِ کرو أسۍ برداشت۔ یہِ چھُ تۄہہِ کرُن۔ توٚتام کرٕ بہٕ مشورٕ، کٔرِو تُہۍ، توٚتام کرٕ بہٕ ایجاب قبوٗل انشاءاللہ۔ ییٚتھنَس چھِ بچی ہٕنٛدِ طرفہٕ وکیل محترم عبدالرشید ڈار صٲب ولد غلام محمد ڈار صٲب ساکن رسو بڈگام، یِمنٕے کرو گُزٲرِش۔ رۄب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر کریم صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ چھِ أسۍ شگفتہ احد سُنٛد نفس حنیف احمد میر صٲب ولد محمد مقبول میر صٲب ساکن چرپورہ گۄتپورہ بڈگام، یِہنٛدِس زوجیتس اندر، نفسس اندر بعوض مہر 93,200 رۄپیہِ بصورت زیورات، پلس 3 مرلہٕ زٔمیٖن زیرِ کھسرٕ نمبر 98۔ تُہۍ چھِوا پنٕنۍ وکالت حٲصِل کرنہٕ پتہٕ، شاہدن شہادت حٲصِل کرنہٕ پتہٕ، شگفتہ احد سُنٛد نفس حنیف احمد میر صٲبنہِ نفسہٕ خٲطرٕ بعوض مہر مذکورہ بخشان؟ تُہۍ چھِوا بخشان؟ تُہۍ چھِوا بخشان؟ الحمدللہ، یِم تۄہہِ سۭتۍ زٕ گواہ، نذیر احمد ڈار صٲب، بشیر احمد ڈار صٲب۔ کتہِ حظ چھِو؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ تُہۍ چھِو حظ گواہ؟ الحمدللہ۔ وۄنۍ کرو پننِس گوٚبرس ناکح حنیف احمد میر صٲب ولد محمد مقبول میر صٲب۔ رۄب سٕنٛدِ یژنہٕ سۭتۍ، پیغمبر صلی اللہ علیہ وسلم سٕنٛدِ طریٖقے مقدس سۭتۍ، وکیل محترم سٕنٛدِ وکالت سۭتۍ، شاہدن شہادت سۭتۍ، باقٕے مسلمان حاضری اندر چھِ أسۍ شگفتہ احد سُنٛد نفس تُہنٛدِس نفسس اندر بعوض مہر مذکورہ بخشان۔ تُہۍ چھِوا پننہِ نفسہٕ خٲطرٕ، پننہِ عقدِ نکاح خٲطرٕ، پننہِ زوجیت خٲطرٕ شگفتہ کورِ ہُنٛد نفس بعوض مہر مذکورہ قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ تُہۍ چھِوا قبوٗل کران؟ الحمدللہ، الحمدللہ رب العالمین، والعاقبۃ للمتقین، الصلاۃ والسلام علی سید الانبیاء والمرسلین، نبینا محمد وآلہ وصحبہ ومن تبعهم بإحسان إلى يوم الدين. اللهم صل وسلم على نبيك ورسولك وحبيبك محمد وآله وصحبه أجمعين. اللهم انصر من نصر دين سيدنا محمد صلى الله عليه وسلم واجعلنا منهم، واخذل من خذل دين سيدنا محمد صلى الله عليه وسلم ولا تجعلنا منهم. تعالوا عباد الله رحمكم الله، إن الله يأمر بالعدل والإحسان وإيتاء ذي القربى وينهى عن الفحشاء والمنكر والبغي يعظكم لعلكم تذكرون، ولذكر الله أكبر، والله يعلم ما تصنعون. پروردگارا، بیمارن شفا، قرض دارن ہٕنٛدِس قرضس نکھٕ ووت، نرِ مزوٗرن یٲری، تاجر پیشن یٲری، ملازم پیشن یٲری۔ گۄڈٕنیُک تہِ ووٚتھ نہٕ، دوٚیِم تہِ ووٚتھ نہٕ، ترٛیٚیِم تہِ ووٚتھ نہٕ۔ امیُک مطلب گوٚو، جذبس منٛز چھُ تھوڑا ٹھنڈ گوٚمُت۔ گۄڈٕنیُک نفر کُس وۄتھِ تھوٚد؟ 10,000۔ کوٗتاہ؟ تھوٚد ووٚتھ، اللہ تعالیٰ دِیہِ قدمن مدد۔ دپان حظ، مہ گٔژھِو مایوٗس، میٲنۍ گٔے 5,000۔ دعا خٲطرٕ تہِ 5,000 دِمہٕ بہٕ۔ 5,000 پنُن بُزرگ، بیٛاکھ گٔے 10,000۔ اللہ تعالیٰ کٔرِن یِہُنٛد یہِ نذرانہٕ قبوٗل، دِنہٕ دُنیا آباد۔ یِم چھِ بیمار، رۄب کٔرِن تِمن بیمارن شفایہِ کاملہ، شفایہِ عاجلہ۔ زٔنۍ چھَم بٮ۪مار تَمہِ سۭتۍ۔ رۄب کٔرِنس شفایہِ کاملہ، شفایہِ عاجلہ۔ أمِس حظ چھُ یہِ، أمِس کر حظ دُعا، أمِس چھُ نیٚچوِس۔ غلام نبی ڈار 20,000۔ اولاد صالح خٲطرٕ چھُس بہٕ رۄبس کران زارٕ پار۔ پروردگارا، یِمن کر اولاد صالح عطا۔ پروردگارا، یِمن کر اولاد صالح عطا۔ پروردگارا، أمۍ سُنٛد تمام جمع۔ پروردگارا، بے اولادن کر اولاد صالح عطا۔ بے روزگٲری پتہٕ ترٛاوٕ بہٕ بیٚیہِ 5، 10 دِمہٕ پتہٕ۔ دپان، بے روزگٲری ہٕنٛدِس حقس اندر کٔرِو دُعا، اللہ تعالیٰ گژھِ بے روزگٲری دوٗر کرٕنۍ۔ پروردگارا، تمام بے روزگارن کر رُت روزگار عطا۔ یِم دپان، 5,000 کوٚر مےٚ وعدٕ، بیٚیہِ 5,000 تہِ انشاءاللہ، 10,000، 20,000، یتھ تہِ کرن انشاءاللہ 5,000۔ ییٚتہِ گٔژھ کم از کم 100 نفر وۄتھُن تھوٚد 5,000۔ یہِ چھُ رُس، یہِ ما چھُ عام گام، یہِ چھُ خاص گام۔ ییٚتہِ گوٚژھ کم از کم 100 نفر وۄتھُن تھوٚد۔ تیُتھ چھُو تۄہہِ اللہ تعالیٰ ہن تاریخ پنٕنۍ، جذبہٕ پنُن کوٚرمُت عطا۔ پنٕنۍ محترم الحمدللہ 3000 رۄپیہِ کرن پیش۔ رب العالمین کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ توتہِ ترٲیِو یتھ پیٹہِ اندر یہِ کینٛژھا، 500، 1000، یہِ کینٛژھا تۄہہِ آسِوٕ، مگر توتہِ ؤتھِو نفر 50 تھوٚد، یِم 5000، 2000، 4000، 10,000 کرن پیش۔ اللہ تعالیٰ کَرِوٕ پننِس رحم و کرمس اندر جاے، سارنٕے ہٕنٛز پریشٲنی کٔر دوٗر، ملتٕچ پریشٲنی کٔر دوٗر، تُہنٛزِ تہٕ سانہِ وِرگٔمژِ نایہِ دیٖتاب۔ 5000 پنُن عزیز تہٕ شفیق، رب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ بیٚیہِ چھُو تۄہہِ بیٛاکھ شرف، تۄہہِ چھُو صدر تحصیل آز ییٚمے گامُک، لہذا أمۍ سٕنٛدِس گامس اندر گژھِ واریاہ ایثار آسُن۔ کوٗتاہ؟ 5 فُٹ پھرٛٮ۪س۔ یِمن چھِ والدٕ گُزریمٕژ، مول گُزریومُت، بوے گُزریومُت۔ دپان تِہنٛدِ دعایہِ مغفرت خٲطرٕ چھِ أسۍ مسجد شریفس 5 فُٹ پھرٛٮ۪س کران نذرانہٕ پیش۔ اللہ تعالیٰ کٔرِن تِمن کروٹ کروٹ جنتس اندر جاے، کروٹ کروٹ جنتس اندر جاے۔ یِم دپان عبدالرشید صٲب، میٲنۍ تہِ 5000، رب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا آباد۔ اویس رشید صٲب پنُن عزیز تہٕ شفیق 10,000 رۄپیہِ، رب کٔرنو ٲٹھوے جنتٕکۍ دروازٕ یلہٕ اہل و عیال خٲطرٕ، ییٚمہِ گامہٕ خٲطرٕ، ییٚمہِ علاقہٕ خٲطرٕ، ٲٹھوٕنی جنتہٕ کیو دروازو کٔرنو آلو پروردگار۔ یِمن چھُ وٲلدٕ بیمار، تس گژھِ کرُن رب شفایہِ کاملہ۔ تُہنٛدٮ۪ن تہٕ میانٮ۪ن بیمارن سان، دپان تٔمۍ سٕنٛدِ طرفہٕ 10,000 رۄپیہِ، أمِس ماجہِ گژھِ شفا سوزُن پروردگار۔ ریاض صٲب بیٛاکھ، ریاض احمد ڈار، دپان میانہِ طرفہٕ تہِ تھٲیِو 10,000 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے۔ سلفی عبدالمنان صٲب دپان میانہِ طرفہٕ تہِ تھٲیِو 10,000، رب کٔرِن أمۍ سٕنٛز جوٲنی رٲچھ، عمرِ کٔرنکھ برکت، خیر و برکتس اندر کٔرنکھ جاے۔ کٔمِس؟ اچھا، اچھا، تٔمِس کیٛاہ چھُ کرُن؟ سُہ چھا حیات؟ گُزریومُت چھا؟ اللہ تعالیٰ کٔرِن تِمن، یِم چھِ 1000 رۄپیہِ دِوان اَسہِ أکِس پننِس عزیز سٕنٛدِ طرفہٕ۔ سُہ اوس مےٚ سفرس اندر ساتھی۔ اللہ تعالیٰ کٔرِن تٔمِس کروٹ کروٹ جنتس اندر جاے، درجاتن اندر کٔرنکھ بلندی، خیر و برکتس اندر کٔرنکھ جاے۔ زاہد نبی صٲب 5000 رۄپیہِ، رب کٔرِن یِہُنٛد نذرانہٕ قبول، جوٲنی کٔرنکھ رٲچھ، حفاظت کٔرنکھ، یِمن سارنٕے طلبہ طالباتن کٔرِن کامیاب، یِم بے روزگار یِمن کٔرِن رُت روزگار عطا، یِم وٕنکیٚنس شاملِ امتحان یِمن کٔرِن کامیاب و کامران۔ نسا وٕنۍ گوس نہٕ بہٕ خۄش کینٛہہ، آز کٔرِو خۄش انشاءاللہ، خۄش کٔرِو، خۄش کٔرِو تُہنٛدِس عیالس پروردگار۔ وٕنہِ چھِ مےٚ واریاہ نظر ییٚمہِ گامہٕ کٮ۪ن غیور مسلمانن پٮ۪ٹھ، یِمن جذبہ ایثار چھُ، سٲری وۄتھن 1000 1000، 10,000 10,000، 5,000 5,000، سٲری۔ عبدالوحید صٲب 10,000، رب کٔرِن أمِس جوٲنی رٲچھ، حفاظت کٔرنکھ، خیر و برکتس کٔرنکھ جاے، عیالس کٔرنکھ رٲچھ۔ عبدالوحید صٲب 10,000، ہاں؟ عبداللطیف 5000، رب کٔرِن یِہُنٛد نذرانہٕ قبول، دیٖن و دُنیا کٔرنکھ آباد، خیر و برکتس اندر کٔرنکھ جاے، اہل و عیالس کٔرنکھ رٲچھ، یتھ سٲرسٕے جماعتس سان رب کٔرنو کامیٲبی تہٕ کامرٲنی عطا۔ اللہ کٔرِن سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات روا۔ رب کٔرِن سانٮ۪ن اسلافن قبر پرنور، یِم یتھ گامس منٛز سٲنۍ اسلاف گُزریمٕتۍ، ڈار صٲبس سان باقٕے تِمن سارنٕے کٔرِن قبر پرنور، لحد پرنور، یِم وٕنکیٚنس خۄدام بٔنِتھ، یِمن کٔرِن عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کٔرنکھ عطا۔ ییٚتہِ کِس انتظامیہس، امام محترمس، خطیب محترمس، سارنٕے کٔرنو عزت و وقار عطا، کامیٲبی تہٕ کامرٲنی کٔرنو عطا۔ جاوید احمد ڈار، بیٚنہِ بیمار، تس کٔرنس شفایہِ عاجلہ، شفایہِ دائمہ، شفایہِ کاملہ۔ دپان 10,000 تھٲیِو تٔمۍ سٕنٛدِ دعایہِ شفا کِس حقس منٛز۔ پروردگارا، أمِس میانہِ کورِ کر شفا عطا، باقٕے بیمارن سان، ییٚمہِ گامہٕ کٮ۪ن، ییٚمہِ علاقہٕ کٮ۪ن، ییٚمہِ مجلسہِ۔ 10,000 رۄپیہِ حظ، گرِ چھِ بٮ۪مار دٲری۔ 10,000 رۄپیہِ، گرس اندر چھِ بٮ۪مار دٲری، رب کٔرِن تِمن سارنٕے بٮ۪مارن شفایہِ کاملہ، شفایہِ عاجلہ۔ اللہ کٔرِن ییٚمِس غمو تہٕ ہمو نِش آزاد، تۄہہِ تہِ کٔرِنو غمو تہٕ ہمو نِش آزاد۔ سارنٕے مسلمانن ہٕنٛدۍ جٲیز حاجات کٔرِن روا۔ انشاءاللہ ییٚلہِ نوٚو اجتماع آسہِ۔ محمد یوسف ڈار دعایہِ شفا خٲطرٕ۔ محمد یوسف ڈار دعایہِ شفا خٲطرٕ 5000۔ 5000 رۄپیہِ محمد یوسف ڈار دعایہِ شفا خٲطرٕ 5000 رۄپیہِ۔ رب کٔرِنس أنٛدرِمٮ۪ن مرضن أنٛدرٕے شفا، نیٚبرِمٮ۪ن مرضن نیٚبرٕے شفا۔ سارنٕے ییٚمہِ گامہٕ کٮ۪ن بیمارن سان، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن سان۔ انشاءاللہ نٔیِس اجتماع۔